السلام علیکم مےٚ چھُ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ ہے بینٛکَس منٛز کھُلاے مےٚ تہِ اٮ۪کاوُنٛٹ مےٚ دوٚپ مےٚ تہِ گژھِ شوق بہٕ لَچھ تھوڑا أمیٖر لٔڑکہٕ ہیوٗ کیٛاہ وۄنۍ دِتۍ گَرِکیو رۄپیَس 3,00,000 تہٕ روو مےٚ اٮ۪کاوُنٛٹ یَلہٕ بَس یِہوٚے گٔیَم غلطی گَرٕ چھُ آسان واتنَے یار چھُ کَران فون اَسہِ ترٛاو 15 رۄپیہِ وۄنۍ بیٚیہِ ووٚنُم سَلَک چھُ وَنُم چھُ گوٚو بَس اسلام علیکُم مےٚ چھُ مےٚ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ آز چھِ سٲری لیکھان بایکَن پٮ۪ٹھ ناو کیٚنٛہہ تِم چھِ لیکھان مطلب دَپان چھِ گِو اَوے گِو اَوے مےٚ تہِ سوٗنٛچ اَکھ چیٖز بہٕ تہِ کَرٕ گِو اَوے ییٚمِس کوٚمٮ۪نٛٹَن آسن 0 لایکہٕ تٔمِس پَتھِ یہِ فون تُہۍ وٕچھِو یہِ چھُ ماڈِفاے کٔرِتھ یَتھ چھِ ڈِسپٕلے ترٛاوُن بیٚیہِ چھِ اَتھ بیٹری ترٛاوٕنۍ تہٕ باقٕے چھِ یہِ نوٚو تہٕ چون ڈوزَر سُہ کِتھ کٔنۍ وٕچھے سانہِ کامہِ چھِ بٔڑِنۍ اکھ بابرا یہِ سا وَنہِ نہ تہِ چھُ گژھان پوٚز تو بہٕ گوٚوُس اَکہِ لَٹہِ تٔمِس نِش کیاہ مےٚ دوٚپُس ژٕ وٕچھ میون اَتھٕ سۄ چھِ اَتھٕ وٕچھان کیاہ دوٚپُس ژٕ گژھکھ برباد ہَتو یہِ گوٚو پوٚز کَتھ تَنہٕ پٮ۪ٹھ مےٚ ژٕ چھِ یارَن کوٚر بہٕ گوٚوُس برباد اسلام علیکُم مےٚ چھُ مےٚ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ تُہۍ چھُو پاے دوستَس منٛز تہٕ گٔرل فرٛینٛڈ منٛز کیاہ فرق چھِ نہ یہِ آسہِ نہٕ تۄہہِ پاے کینٛہہ یہِ ؤنِو تُہۍ آسہٕ بہٕ یہِ وَنو تُہۍ بہٕ حظ مہ بٔرِو ٹٮ۪نشَن گٔرل فرٛینٛڈ منٛز چھِ یہِ فرق سۄ چھِ دَپان جانُن لوٚت پَہَم پٔکۍ زِ بایکہِ پٮ۪ٹھ دَب گژھِ بہٕ کیٛاہ کَرٕ پَتہٕ ژےٚ بغٲر ٹھیٖک چھا دوس چھُ وَنان دوستَس تَلہٕ زورٕ پَہَم پَکو اَتھ گاڑِ منٛز چھِ کورِ یِمو ژَلن پَتہٕ